فیل نیرون ایگزامس مز ام مطلب ونی چھ نا کیدن گس تھون یاد یہ ایگزامینیشن سسٹم چھ نا یتی یہ سوری فلڈ ایگزامینیشن سسٹم تھزول ایگزامینیشن سسٹم مارکس اوس چھ ڈیسائیڈ کران کی یہ سچ اصل سبجیکٹن چھ نا سر رہا کہ وہ میڈیکل انٹیلیجنس سیکورٹ سبجیکٹ آرٹس ام چھ سری وشن نچ نظر اسی چھ آرٹس حالانکہ آرٹس چھ بہترین سبجیکٹ اگر کنس پرم تگی اتھ مچھ تیم تیم اصل سبجیکٹس سمجھ یم از امس میتھ اس تگان تمس کیا اصل سری وشن میتھ کران اصل ام چھ ا پلس بی ہول سکیر تگان اصل بڑھ چھ اور امس بیچارس آرٹس امس اس کیا اصل تھیوری کا اصل بڑھ تگان ایجوکیشنس مزا اس ام پرمت اصل پٹ امس نو وشن کا تم نظر یا ای گو یوی گاندھی سمجھ یم گو اس لیے ایشن نشیلی کی کہ امس مارکس کی ہندی ناقابل آو سمجھ انٹیلیجنس چھ مختلف چھ آئی کیو چھ آئی کیو بکواس آسان سو الگ الگ ایموشنل انٹیلیجنس تہ کھا نفر چھ زبردست قابل آسان یل خاندر چھ نا کران یمن چھ خاندر زو دہ تہ نیران کہین کیازِ یمس چھ ایموشنل انٹیلیجنس آسان یہ آسان یہے کلاک یہ آسان کلاک ورک مونسٹر تہ چھ وچھ پرمس ایسے اراؤنڈ دا ورلڈ ان 80 ڈیز کن 60 ڈیز چھ نا تتھ ناو تتھ مچھ آسان سو یسو آسان چھ تتھ مس سو اک تہ سو آسان کیا کلاکس پر پکان چھ گیا 5 منٹ مش کرنی کم گیا بی 5 منٹ آسان مشین ہش روبوٹ چھ نا کران تتھے پیٹھ کم گو اس لیے انٹیلیجنس چھ نا یہے کہ یمس آسان مارکس یوان اصل اس نا خوش گسان مین سسا 500 ہتھ مس 400 ہتھ 700 میم دو اس نا تمن اس اڈن شیت اڈن ارشیت تمن اس مگر اردو وتا جی پازر اس کیا کرو گو مارکس چھ نا کہاں آسان گو میں کہاں اس نا سمجھ اس انفیریٹی کمپلیکس گسان میں چھ رٹن آرٹ سبجیکٹ آرٹس گس رٹن سبجیکٹ تو چھ آرٹس چھ اس ضرورت از آرٹ سبجیکٹ چھ میں مطلب کیا آسان سوشیالوجی چھ ایجوکیشن چھ اینتھروپولوجی چھ چھ نا سائیکالوجی چھ بی اکنامکس چھ چھ نا باقی یم گسان پرن اصل پرن سبجیکٹ اس گسان اصل اکنامکس گسان اس اصل اصل دین گسان دین زانن ول گس کیا اسن یت وشن کی اکنامی کت پٹ چھ کیم کر آسان چھ گسان نا اس پتہ یم چھ اصل سبجیکٹ یم چھ ہم ہورے من سبجیکٹ کی گو یم چھ آسان یہ نڈے آسان پرن ول یس نا امتل خید تلان چھ گو بہر تیا سمجھ کیا ون اس گوٹ نی کوئی اس علم کت چھ اس منان دیم ون اس کی دنیاوی علم اس متعلق کیا چھ اس ون اس ون کہ اس چھ نا انکارس لیکن یل تی علم اس تعریف قران اس سنت اس مس چھ شرعی علم اور اس دنیاوی علم چھ ات مل امس اجر یوتا یہ فائدہ اس لوکن تیا سمجھ تیا اس پتہ کی ما سمجھ گو یم چھ بہ پرسونا بدلا اس پتہ ون تی اس اس سمجھ اچھا تریم چیز حظ ذکر کرم بھایا چلو ٹھیک ہے اچھا ون تری چیز ہم اخو علم کیا گو بیا گو شرعی علم کیا گو اور تری ون مطلب دنیاوی علم اس مدری کیا اس میں